مُشکِل کر آسان، یاپٲرۍ منٛز مُشکِل کر آسان۔ پروردگارا، شفیع شریف امام زین العابدین بیماری کربلا، پرٛٮ۪تھ بیمارس کر شفایہِ کُلی عطا۔ مد نظر بیمار، شفاخانن منٛز بیمار، التماس دعا کوٚرمُت بیمار، بیمار دار، وزیرن منٛز بیمار، علاقس منٛز بیمار، بوزر عیادتن منٛز بیمار۔ کینٛہہ جوان کورِ، جوان بیمار، شیٖر خوار بیمار، خدایا شفیع شریف فاطمہ زہرا سُنٛد پالوِ مبارک۔ بیٚیہِ چھِ ٹٲٹھۍ پوٗرٕ امام حسین شفیع تہٕ وسیلہٕ، سارنٕے کر صحتِ کامل عطا۔ امام حسین دوا خانُک کوٚرُکھ دوا، حضرت زہرا سٕنٛدِ دوا خانُک کوٚرُکھ دوا۔ پوٚترٕ والٮ۪ن تھاو پوٚترٕ سایہِ بحال، بے اولادن کر اولادِ صالح عطا۔ کورِ والٮ۪ن کر کورِ سروا، کورِ والٮ۪ن کر پردٕ پوشی۔ پروردگارا، یِم گوٚو پرٛٮ۪تھ جوان رچھُن از ہربلا، حٲضِر جوان رچھُن از ہربلا۔ دشمنانِ دین کرُکھ نیست نابود، اسرائیل امریکہ کرُن نیست نابود، جناب زینب کبریٰ سٕنٛدِ روضٕکۍ دشمن کرُکھ نیست نابود، رہبر معظم سٕنٛدۍ دشمن کرُکھ نیست نابود، رہبر معظم تھاوُن بہٕ صحیح سلامت، طول عمر کرُس عطا، فتح نصرت کرُس عطا، کامیابی کرُس عطا، صاحب زمان کٔرِن سانہِ یاد ظہور، سانہِ چشمہٕ کر دیدار سے پرنور، بر شان امیر المومنین علیہ الصلوۃ والسلام زٕ مرتبہ صلوات۔ اکھ صلوات پٔرِو۔ مولا سٕنٛدِ شوقہٕ سٲری ؤنِو۔ خیبر تہٕ بربر ییٚمہِ جایہِ اَنیٛاے برابر یہِ چھُ سُہ بارگاہ، ییٚتہِ درٛاو نہٕ کٕہٕنۍ۔ یہِ ییٚلہِ مولا سٕنٛدِ نظرِ تل اوس یِوان کانٛہہ دوست، ییٚلہِ کانٛہہ دوست، ییٚلہِ کانٛہہ تہِ دوستدار اوس یِوان، کانٛہہ تہِ محتاج اوس یِوان، کانٛہہ تہِ کورِ وول اوس یِوان، تٔمِس ٲسۍ مُشکِل کُشٲیی کران امیر المومنین علیہ الصلوۃ والسلام۔ أسۍ تہِ کوٚت گژھو؟ أسۍ چھِنہ آمٕتۍ یَتھ بارگاہہِ منٛز پنٕنۍ مُشکِلات ہٮ۪تھ۔ جناب شیرِ خۄدایَس کُن پوٚترٕ مٲلِس ترٛاوو برٛونٛٹھ کِنہِ، کورِ مٲلۍ چھِنہ، قرض دار چھِنہ، حاجت منٛد چھِنہ آمٕتۍ۔ آ شیرِ خۄداے سٕنٛدیو محبو، تیوٗت مایہِ گٔژھِتھ تُلُن کوٗتاہ درسگاہ اوسُس، کوٗتاہ درسگاہ اوسُس۔ سانہِ دامو دولو۔ ییٚژِ ہے ترٛایہِ ہے فلکن زن سلسال۔ اگر ییٖژاہ امیر المومنینس شامس رٲژ کرِ ہا، دۄہس دۄہس کرِ ہا راتھ، آسمانس کرِ ہا زٔمیٖن زٔمیٖن، تیوٗت اوسُس درگاہ پروردگارن بخشمُت مولایہِ کائناتس، امیر المومنینس۔ دپان محبو، زانٛہہ پیغمبر تُہنٛدٮ۪ن معجزن لبن زانٛہہ۔ تُہنٛدٮ۪ن معجزن پاے لبن زانٛہہ۔ بکارو پاے در پاے آو سارے۔ شیرِ خۄداے سٕنٛدٮ۪ن معجزن پاے لبن زانٛہہ۔ یہِ بکارو پاے در پاے آو گۄڈٕ کس آو؟ گۄڈٕ کور؟ پاے در پاے آو سارے۔ گۄڈٕ کس کٔر مشکل؟ گۄڈٕ بہٕ وَنَے زُو، مےٚ گژھِ لۄکٕٹ ژیٖر۔ دپان محبو، وصالو وصولو کرِ عدمہٕ منٛز آدمس۔ علیہ السلامس پٮ۪ٹھ، جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ۔ 1,54,000 پیغمبرن آو بار بار بکار جناب امیر المومنین۔ بیٚیہِ یۄس تہِ مُشکِلات اوس، یہِ عالم دیُتمُت مولایہِ کائناتس، تس کوٚرُن مُشکِل آسان۔ یہِ چھُ مُشکِل کُشی۔ پرٛٮ۪تھ أکِس، پرٛٮ۪تھ أکِس آو بکار مولایہِ کائنات۔ حضرت زہرا، حضرت زہرا سٕنٛدِس برس تل آو اَکہِ دۄہ سٲیِل اکھ۔ سٲیِل آو، عرض کوٚرُن، یا زہرا، بہٕ حض چھُس کورِ مول۔ اکھ چھُس کورِ مول، بیٚیہِ چھُس قرض دار۔ دپان جناب زہران پرزنووُس، دوٚپنس، مُشکِل کُشا چھُ مجیدِ منٛز۔ گژھ توٚتُے، تٔمِس تہِ ؤنۍ زِ یِتھَے پٲٹھۍ۔ دپان ییٚلہِ گوٚو، تتہِ دیُتُن آگس صدا۔ دوٚپنس، اکھ چھُس کورِ مول، بیٚیہِ چھُس قرض دار۔ دوٚپنس، گۄڈٕ کتھ چھے مجبوٗری؟ دوٚپنس، گۄڈٕ والہن کوٗر نکھٕ، گۄڈٕ والہن پنٕنۍ کوٗر نکھٕ۔ دوٚپنس، ژےٚ درٛایی دۄنوَے کامہِ، چٲنۍ کوٗر تہِ والن بہٕ نکھٕ، چٲنِس قرضس تہِ کرٕ ادٲیی۔ یہِ چھُ مُشکِل کُشا۔ ییٚلہِ گٔے نا آسان کورِ مٲلۍ، پنٕنۍ بچہٕ اوس تھاوان بنٛد، پنٕنۍ شُرۍ اوس تھاوان بنٛد۔ سٲیِلن اوس مُدعا کران جناب امیر المومنین علیہ الصلوۃ والسلام۔ بۄکُل کٔرۍزیو نہٕ، اگر عٲش کرنہٕ دیٖزیو، اگر عٲش کرنہٕ دیٖزیو۔ کیٛازِ؟ آز چھُ دۄکھلت جناب زینب، آز چھُ دۄکھلت حسن مجتبیٰ۔ آز چھُ تٔمۍ سۭتۍ تِم معصوم دۄکھلت، تِم چھِ آز تعزیہ دار، تِمن تعزیہ دارن یِمن دیٖزیو تسلا۔ بۄکُل کٔرۍزیو نہٕ، اگر عٲش کرنہٕ دیٖزیو۔ دپان موے بوو لاجام سارنٕے غم خوار، تٔمۍ لاجام سارنٕے۔ شیر خداین موے بوو لاجام سارنٕے۔ ہے، یا چھِ امیر المومنین غم، ہے، یا چھِ یتیٖمن، ہے، یا چھِ یتیٖمن ہُنٛد باپ، یا چھِ غریٖبن ہُنٛد باپ۔ فقیٖرا دِکھنا خدا اکھ۔ آ شیر خداے سٕنٛدیو موے بوو، تٔمۍ لاجاو سارنٕے۔ یہِ دربلا یُس ییٚمہِ ساتہٕ گاو۔ آ شیر خداے سٕنٛدیو بوزدارو، تٔمۍ لاجاو سارنٕے۔ یُس ییٚمہِ ساتہٕ گاو۔ مگر دپان ذٲکِر حساب دِیِو، دپان ذٲکِر حساب دِیِو، کۭتیاہ کورِ مٲلۍ وٲتِس منٛز، کۭتیاہ گوٚبرٕ مٲلۍ وٲتِس مےٚ ورٲے۔ لاجام سارنٕے۔ یُس ییٚمہِ ساتہٕ گاو مگر ذٲکِر ودان، ذٲکِر ودان، دپان انصافا دِیِو دوستدارو۔ آ شیر خداے سٕنٛدیو محبوب، تس آو نہٕ کانٛہہ بکار، تس آو نہٕ کانٛہہ دوستدارو، تس آو نہٕ۔ منٛز کربلا، منٛز کربلا، ییٚلہِ مُہِم پیوٚو۔ پھیران تھوٚو تتھ کربلا مٲدانس پھیران۔ تس آو نہٕ۔ ییٚلہِ شیرِ خۄدا تہِ کربلا مٲدانس منٛز، ہے بہٕ وَنَے میٛٲنۍ، حضرت عباسس شانس پٮ۪ٹھ، علی اکبرس شانس پٮ۪ٹھ، حضرت قاسمس شانس، کورٮ۪ن کُن تہِ نظر، ہے کورٮ۪ن کُن ہا نظر جناب شیرِ خۄدایَس۔ وٕنکٮ۪س آسہِ سرٛٹھ دِوان جناب زینب وٕچھِتھ۔ وٕنکٮ۪س آسہِ لرِ لرِ پھیران جناب زینب ظُلُم وٕچھِتھ۔ ہے چھا کورِ وول اکھا یُس ہا اِستاد روزِ؟ تس آو نہٕ۔ شیرِ خۄدا ونن وول تھن مر گوٚو، تس آو نہٕ۔ بس، بس، أکِس لَٹہِ بِہِو پَتہٕ، أکِس لَٹہِ بِہِو پَتہٕ۔ آ، شیرِ خۄداے سٕنٛدِ پوٚترٕ مر گوٚو، تس بس أکِس لَٹہِ بِہِو پَتہٕ، حضرت زہرا کٔرِو دُنیا آباد۔ دِل چھُ شیہلاوان فاطمہ زہرا۔ أکِس لَٹہِ بِہِو پَتہٕ۔ آز چھُنہ جناب علی پرُن وفاتُک دۄہ۔ آز کوٚرُن نا قضا۔ آز چھُنہ جناب زینب کوٚرُن دفن۔ مگر کِتھ پٲٹھۍ درٛاے حسنین بارٕ لارا تَمہِ ساتہٕ، ییٚلہِ ہتھ پھیرٕ صدا دیُن، امیر المومنین مورُکھ، ہے یتیٖمن ہُنٛد بابا مورُکھ، ہے غریٖبن ہُنٛد بابا مورُکھ، ہے دَپان کِتھ پٲٹھۍ درٛاے، کِتھ پٲٹھۍ درٛاے حسنین؟ تِم بوٗزِتھ حسنین بارٕ آے لارا۔ یہِ پان ماران ٲسۍ دَپان درٛاے حسنین بارٕ، شادٕ کھۄر چھِ پھیران۔ دَپان جایہِ نٮ۪مازَس پٮ۪ٹھ تُلُکھ، دَپان پَکناوان چھِس گَرٕ کُن، پَکناوان چھِس گَرٕ کُن۔ دَپان أکِس جایہِ جناب علی مرتضیٰ حسن مجتبیٰ ہَس کران فرمٲیش، دوٚپنَس، اے حسن، میون یہِ پان تھاو پَتھر، میون یہِ جنازٕ تھاو پَتھر۔ دوٚپنَس، بابا، کیٛازِ؟ بہٕ کیٛازِ تھاوو پَتھر؟ دوٚپنَس، یِم لوٗکھ چھِ، یِمَن وَن تُہۍ نیٖرِو واپَس۔ دوٚپنَس، بابا، یِم چھِنہ سٲنۍسٕے مَدتَس آمٕتۍ، سٲنۍسٕے تعزیتَس آمٕتۍ، أسۍ کیٛازِ کَڑوکھ یِم واپَس؟ دوٚپنَس، یِمَن دَپ تُہۍ نیٖرِو واپَس، مےٚ پَکنٲیِو گَرٕ کُن۔ دوٚپنَس، ییٚلہِ گَرٕ واتہٕ، تَتہِ چھَم نہ کورِ، تَتہِ چھَم شُرۍ، تَتہِ چھَم کورِ۔ ییٚلہِ یِم لوٗکھ وٕچھَن، ہے، تَتہِ کیٛاہ گُزرِ ییٚلہِ جنابِ زینب حال کیٛاہ؟ کورِ والٮ۪و، خۄدا کٔرنو کورٮ۪ن بچا تہٕ آباد۔ رَسہٕ رَسہٕ ؤنۍزیو اگر تَگیو وَنُن، مگر اگر أچھ کَتہِ دیٖزیو۔ آے مر گوٚو ییٚلہِ واتنووُکھ دۄہ۔ سرا ماتمے ووٚتھ۔ مےٚ دیٖزیو وَننہٕ، مےٚ دیٖزیو وَننہٕ، ییٚلہِ واتنووُکھ دولت۔ ییٚلہِ گرٕ واتُن، ہے، تَتہِ ووت ماتم، تَتہِ ووت ماتم۔ ییٚلہِ واتنووُکھ دولت سرا ووت۔ نَوٕ کورِ مٲلۍ وَنان مےٚ سۭتۍ، نَوٕ رِشتہٕ دار کورِ مٲلۍ وَنان مےٚ سۭتۍ۔ کیٛاہ گوٚو؟ ہے، بہٕ وَنَے، بہٕ وَنَے، بہٕ وَنَے، بہٕ وَنَے۔ ییٚلہِ واتنووُکھ دولت سرا ووت۔ ہے، ییٚلہِ واتنووُکھ، ییٚلہِ گرٕ واتنووُکھ، ییٚلہِ گرٕ واتنووُکھ، تَتہِ کیٛاہ گوٚو؟ تَتہِ کیٛاہ گوٚو دوستانو؟ ہے، گۄڈٕ کٔرنو کورٮ۪ن بجا تہٕ آواز۔ یُس یُس کورِ مول مجلِس منٛز نرِ تُلۍ چھِ جنابِ زینبس سۭتۍ۔ آمر گوٚو، ییٚلہِ گوٚو کنان جنابِ زینبس، ییٚلہِ گوٚو کنان۔ اتھ چھکس دگ ما چھے، کوٗر لٔجیا بابو، ییٚلہِ گوٚو کنان۔ مےٚ چھُ مقصد أکِس أمِس دَپان، مےٚ چھُ یہِ مقصد، بہٕ وَنَے ژےٚ، بہٕ وَنَے، بہٕ وَنَے پَنٕنۍ۔ کۭتیٛاہ کورِ مٲلۍ چھِو مجلِس منٛز؟ تھٲیِو کورِ مٲلِس شیرنہِ خۄدایَس تعظیٖم۔ ہے، یہِ چھِ جنابِ زینب، یہِ چھِ جنابِ زینب وَنان۔ آے خۄدایا، ییٚلہِ گوٚو کنان۔ نیران برونٛٹھ کُن۔ مےٚ چھِ پتہ أکِس بجہِ بٲگۍ، ییٚلہِ گاو کَڑان۔ امام حسینن چھوٚپ تُہۍ، أکِس رَچھِ دِیِو پتھر، أکِس رَچھِ دِیِو پتھر۔ کیٛازِ ذٲکِر دیوان؟ بس بہٕ ووتُس، بہٕ وَنَس یہِ۔ جناب زینب سٕنٛدِ دۄکھنَن پانو ییٚلہِ گوٚو کَران۔ ہے، بیٚیہِ اکھ بس، بس نہٕ بس، بہٕ وَنَے۔ دَپان تانۍ ییٚلہِ دولت سرا واتنووُکھ امیر المومنین، دۄن دۄہن بٮ۪مار جناب شیرِ خۄدا، دۄن دۄہن چھُنہٕ جناب زینب قرار آمُت کینٛہہ۔ شانہٕ کھۄر چھِ کران، لٮ۪لوان چھِ کران پننِس، مگر ارمان اوسُس باب کرِ اکھ کتھ، ارمان اوسُس یُتُے باب گوٚژھُم اکھ کتھ کرُن۔ دپان شانہٕ کھۄر چھِ پھیران جناب زینب پننِس بابس، دپان جناب زینب ترٛٲو۔ دپان شیرِ خۄدایَن پھِرِ صاف منٛز کرن وا تان صاف منٛز شاہ حیدر شاہ پھِرِ شاہ۔ یہِ پار پارو وٕچھُن جنابِ زینبان جامن کوٚرمُت پار۔ دپان صاف منٛز جناب زینبن وٕچھُن جامن کوٚرمُت پارٕ پار۔ دوٚپنس، کوٗر، ژٕ مہٕ وَد، ژےٚ چھُے وَدُن یَژٕ کال کَڑُن بانہٕ ہار، ژےٚ چھُے یَژٕ کالا کَڑُن بانہٕ ہار، مگر زِندٕ ٲسی نہٕ تَمہِ ساتہٕ کٕہٕنۍ۔ ژےٚ چھُے مُصیٖبت وٕچھِتھ، ژےٚ چھُے واریاہ۔ وٕنکٮ۪س تہِ ما آسہِ دَپان، کورِ آو مُصیٖبت، کورِ مالیو خۄدا کٔرنو شامَس زیارت نصیٖب۔ جناب زینب کبریٰ سٕنٛز زیارت کٔرنو نصیٖب۔ خۄدایا، جناب زینب کبریٰ سُنٛد روضہٕ تھٲوزِ محفوٗظ، جناب سکیٖنہ روضہٕ تھٲوزِ محفوٗظ، تٔمۍ سٕنٛدۍ دُشمن کٔرۍزٮ۪کھ نیست نابوٗد۔ دَپان جناب شیرِ خۄدا چھُ وَنان کورِ، دَپان چھُس ژٕ مَتہٕ وَدٕ۔ چھی پتہ اکھ گرا کوٗر یٲے، ژٕ کر تم صبر، ژےٚ چھی وٕچھُن أچھو خٲمہٕ نارو، ژےٚ چھی أچھو وٕچھُن خٲمہٕ نارو۔ تتھ منٛز ٲسی بیماری کربلا۔ خۄدایا بیمارن شفا، مدِ نظر بیمارن شفا، نمسہٕ مِصرٕ ونہٕ وول موضوع۔ بیمارا چھا مجلس منٛز کانٛہہ؟ یُس ہا استاد روزِ بیمار دارا چھا؟ خۄدا کٔرِو بیمارن شفایہِ کُلی عطا۔ یہِ چھِ بیمار دار آسان پریشان، مگر جناب زینب گٔے تمہِ ساتہٕ پریشان، ییٚلہِ بیمارِ کربلا اتھ نارس منٛز لوٚگُس۔ تمہِ ساتہٕ ٲس دِوان صدا جناب عباس۔ خۄدایا چھِ أمِس یہِ حضرت عباسٕچ ژٔٹۍ مٕژ شان۔ یس یہِ حاجات تس تھاو روا۔ ییٚمہِ قومُک مُشکِل کر آسان، سانٮ۪ن کورٮ۪ن ہٕنٛدۍ مُشکِل کر آسان۔ کیٛاہ ووٚننس، کیٛاہ ووٚننس بابن؟ دوٚپنس، کوٗریٲے، کوٗریٲے، کُہ کٔری ژھٮ۪تہٕ نار، کُہ کٔری۔ در دِلا زِندٕ ٲسی نہٕ کانٛہہ۔ پیٚیہِ کوٗریٲے کُہ کٔری۔ مگر اَمہِ ساتہٕ کُس گژھِ آسُن؟ اَمہِ ساتہٕ کُس گژھِ آسُن؟ آ زینبا، مصیبت پیٚنَے زینبا، آب أنہی آبدار، آب أنہی۔ رنہِ دٔریاو سُہ آسہِ ڈولان۔